عبدالستار ڈار صٲب، یۄس یہِ گرام سبھا میٖٹِنٛگ ٲس ییٚتہِ مۄہنوِچ، تۄہہِ کیٛاہ ڈِمانٛڈ ؤنۍوٕ پَنٕنۍ یِمَن؟ تۄہہِ کیٛاہ کَتھ باتھ کٔروٕ؟ اَسہِ کٔر کَتھ باتھ، اَکھ گژھِ بُزرگَن روزُن تھدِ پَہَن یہِ تنخواہ، وۄنٛڈٕ فنڈ حظ۔ بیٚیہِ گژھِ روزُن اَسہِ پاور ما زٕ ژور گامَس منٛز۔ بیٚیہِ؟ بیٚیہِ گژھِ سڑکہِ ہن تہِ آسٕنۍ اَصٕل پٲٹھۍ۔ ٹھیٖک۔ بیٚیہِ آبہٕ سپلاے چھِ اَسہِ سٔنۍ گٔمٕژ، یہِ گژھِ آسٕنۍ تھدِ پَہَن۔ یہِ چھِ اَسہِ 10 فُٹ سٔنۍ۔ اچھا۔ جنازٕ گاہ گژھِ گژھُن۔ بوٗزتھ حظ؟ اَسہِ چھِ زٔمیٖن سٮ۪ٹھاہ، پارک گٔژھ بَنٕنۍ۔ بوٗزتھ حظ؟ کَتھ حظ چھےٚ یِہوٚے۔ بوٗزتھ حظ؟ سٔروِس گژھِ روزُن یور۔ نہ حظ، ییٚتہِ سٔروِس چھِ۔ اچھا۔ سٔروِس۔ گوٚو تۄہہِ کوٚروٕ پننہِ زیادٕ بُڈٕ فنڈ، یَتھ اولڈ ایج فنڈ وَنان، بِلکُل، تَمِچ ڈِمانٛڈ۔ 5-5 ساس گژھِ روزُن اَتھ۔ 5-5 ساس۔ ساسَس کیٛاہ یِوان؟ دَوا ژور پھٔلۍ۔ مگر سرکارٕے وَنان یِمَن چھُ 1000 رۄپیہِ سٮ۪ٹھاہ۔ آ، دَوا ژور پھٔلۍ یِوان۔ ژور پھٔلۍ۔ اِنجَکشَن چھُ 300 یِوان۔ یُس یہِ مہنگٲیی درٛۄجر چھُ، اَتھ چھُنہٕ ساسَس کِہیٖنۍ نیران۔ کِہیٖنۍ نہٕ، درٛۄجر چھُ ٲل، سفید ٲل چھِ، ٲل چھِ، دالچیٖن کَلَم چھِ 10 رۄپیَن۔ اَکھ ٲل چھِ 10 رۄپیَن۔ اَتہِ کیٛاہ چھُ یِوان؟ یِم ٲسۍ بُزرگ۔ دۄدٕ پھوٚل یِوان 50 رۄپیَن۔ یِم ٲسۍ بُزرگ دوست ییٚتٮ۪ن یِم اَتھ گرام سبھا میٖٹِنٛگ منٛز ٲسۍ شرکت کران۔